گۄڈٕنیُک چیٖز، عبادتس اندر گژھِ واریاہ زیادٕ انتہٲیی درجُک محبت آسُن، اور چیٚٹہٕ زٲنِتھ نہٕ کینٛہہ، بلکہِ دلچسپی سان، لگاو سان، مایہِ تہٕ محبتہٕ سان گژھِ اکھ انسان عبادت انجام دیُن۔ ماہِ مبارکہٕ چہِ روزٕ مثال یِمنٕے ہٕنٛز کتھ چلان۔ امہِ پتہٕ دوٚیِم چیٖز کیٛاہ گژھِ آسُن؟ دوٚیِم چیٖز گژھِ أمِس انسانس اندر آسُن، أمِس منٛز گژھِ آسٕنۍ انتہٲیی درجٕچ عٲجزی تہٕ انکسٲری۔ مُسلمانو، یہِ نہٕ کینٛہہ، مثال کے طور پر یُس 11 رٮ۪تن آسہِ برابر نٮ۪ماز پران، وۄنۍ آو آز ماہِ مُبارک، یہِ دپہِ وَلہٕ پرواے چھُنہٕ کینٛہہ، مےٚ چھُ ہُتھ تہِ پتہٕ مسجد منٛز یُنُے یُتھ تہِ، یہِ آسہِ أزۍ کران رۄب کٔرۍ رحم لیٹ۔ نہ، نہ۔ مُسلمانو، یاد تھٲیزِ، ژٕ چھُکھ نا برابر ؤریَس اندر باجماعت نماز ادا کران، ذکر و اذکار کران، تلاوت کلام حکیم کران، نوافلن ہُنٛد اہتمام کران۔ مُسلمانو، آز یُتھ نہٕ وۄنۍ پتھ روزکھ، نہ، نہ، آز گٔژھۍ ژٕ واریاہ زیادٕ، امہِ کھۄتہٕ زیادٕ محنت کرٕنۍ۔ کیازِ؟ مُسلمانو، نبی کریم صلی اللہ علیہ وسلم ہا کوٚر بیان، فرمووُکھ، یا باغی الخیر اقبل، اے خٲر کاچھن والہِ، اے خٲر کہِ متلاشی انسان، خٲر ژھانڈن والہِ، نیکی ژھانڈن والہِ، آز کٔرزِ وۄنۍ یِمن نیکین اندر پہل، آز کٔرزِ زیادٕ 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 خٲر تہٕ بلٲیی، زیادٕ زیادٕ نیکین ہُنٛد کٔرزِ آز اہتمام۔ یُتھ نہٕ رۄب کٔرِن رحم، یُتھ نہٕ رۄب بچٲیِن تکبر نال ولی، دپکھ ہے ولہٕ بہٕ چھُس پرٛٮ۪تھ ساتہٕ مسجد منٛزٕے آسان، بہٕ چھُس تلاوت کلام حکیم کران، باجماعت نماز ادا کران برابر 11 رٮ۪تن، تہٕ وۄنۍ کیٛاہ آز کیٛاہ مسلہٕ چھُ، آز آیہِ وۄنۍ بدل، یِم نہٕ 11 رٮ۪تن نٔنی چھِ آسان۔ نہ، نہ، یہِ چھُے نہٕ رۄبِ کائناتس پسنٛد کینٛہہ۔ مُسلمانو، یہِ چھُے نہٕ رۄبس محبوب تہٕ پسنٛد کینٛہہ۔ کیازِ؟ اگر کانٛہہ آسہِ نا وُنیُک تام 40 ؤرین گوٚمُت بغاوت کران رۄب سٕنٛز، اگر کانٛہہ آسہِ نا وُنیُک تام 60 ؤرین گوٚمُت نافرمٲنی کران رۄب سٕنٛز، مُسلمانو، اگر تٔمِس آز توفیق میلیوٕے، اگر سُہ آوٕے آز ماہِ مُبارکس اندر عٲجزی تہٕ انکسٲری سان، اگر تٔمۍ رۄبس مۄنگٕے مغفرت، یاد تھٲیزِ سُہ ہیٚکہِ ژےٚ تہِ برونٛٹھ گٔژھِتھ۔ مُسلمانو، یہِ ژےٚ 40، 50، 60 ؤرین آسن نا کوٚرمُت، مُسلمانو، تمہِ کھۄتہٕ زیادٕ چھُ یہِ أمِس اِنسانس اجر و ثواب دِوان وول رۄبِ کائنات أکسٕے دۄہس۔ مُسلمانو، امہِ کھۄتہٕ زیادٕ۔ کیازِ؟ یہِ چھُ رحمتُک رٮ۪تھ۔ یہِ چھُ رحمت سۭتۍ بٔرِتھ، مغفرتہٕ سۭتۍ بٔرِتھ، برکاتو سۭتۍ بٔرِتھ یہِ رٮ۪تھ۔ آز کٔرزِ وۄنۍ پہل خٲر تہٕ بلٲیی اندر۔ آز کٔرزِ ژٕ زیادٕ زیادٕ نیکین ہُنٛد اہتمام۔ مُسلمانو، اور عٲجزی تہٕ انکسٲری۔ یہِ سوٗنٛچزِ نہٕ کینٛہہ، ہے، آیہِ وۄنۍ ہُم، آیہِ وۄنۍ یِم، وَلہٕ دۄن ترٛٮ۪ن دۄہَن یِن، ہفتَس کھنٛڈَس یِن، تہٕ پَتہٕ کَتہِ روزن یِم، پَتہٕ چھُس بٕے بیٚیہِ برونٛٹھٕے۔ نہ، نہ۔ یاد ہا تھٲیزِ، یہِ ہیٚکہِ ژےٚ تہِ برونٛٹھ گٔژھِتھ۔ مُسلمانو، گوٚو مُسلمانو، دوٚیِم چیٖز آو اَسہِ سمجھ۔ دوٚیِم چیٖز گژھِ أکِس اِنسانَس آسٕنۍ عٲجزی تہٕ انکسٲری۔ تکبر نہٕ کینٛہہ، گُمنڈ نہٕ کینٛہہ، فخر نہٕ عباداتن پٮ۪ٹھ کینٛہہ۔ نہ، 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 یہِ چھُنہٕ پسنٛد رۄبِ کائناتس کینٛہہ۔ بہٕ وَنہٕ بیٛاکھ چیٖز کہِ اِنسان گژھِ یہِ ماہِ رمضان درُن تِتھ پٲٹھۍ، یہِ گژھِ دَپُن کہِ یہِ چھِ مےٚ سۄ عبادت، ہو سکتا ہے، مُمکِن چھُ کہِ مےٚ ما آسہِ ٲخری رمضان زندگی۔ اور بھروسہٕ کیٛاہ چھُ؟ أسۍ چھِ وٕچھان حالات۔ سمجھُن گژھِ اکھ اِنسان، ہو سکتا ہے مےٚ ما آسہِ ٲخری نماز، ہو سکتا ہے ٲخری روزٕ دۄہ ما آسٮ۪م۔ گوٚو مُسلمانو، پنٕنۍ اوقات گژھن کڑٕنۍ ییٚمہِ خٲطرٕ۔ وقتٕے گژھِ غنیمت زانُن، وقتٕے گژھِ غنیمت زانُن، فٲیدٕ گژھِ تُلُن۔ مُسلمانو، پتھ گژھِ نہٕ یتھ عباداتن روزُن کینٛہہ، خاص کر ماہِ مُبارکس۔ اتھ چھِ تیٖژاہ زیادٕ فضیلت، واللہ العظیم، اکھ اِنسان ہیٚکہِ نہٕ بیان کٔرِتھ کینٛہہ کۭژاہ فضیلت چھِ۔ مُسلمانو، بہٕ وَنے ژےٚ مِثال، أسۍ ما چھِ بوزان فضیلت، اَسہِ چھِنہٕ پتہ تَمہِ آیہِ کینٛہہ، نہ چھِ أسۍ قرآن حکیٖمٕے تَمہِ آیہِ پران۔ گوٚو، اَسہِ چھَنہٕ قرآن حکیٖمس پٮ۪ٹھ تہِ نظرٕے، اَسہِ چھَنہٕ ماہِ مُبارکٕچہِ فضیلتس پٮ۪ٹھ تہِ نظرٕے تَمہِ آیہِ۔ نتہٕ چھِ یَتھ تیٖژ عظمت، ژٕ چھُکھ نہ دُنیاہس اندر کُنہِ ساتہٕ بوزان، ہے، ہو اٹلی باغ بناو، ہائی ڈینسٹی بناو، کیازِ؟ ژےٚ بوٗزُتھ امِچ اہمیت، فضیلت واریاہ زیادٕ۔ ژےٚ مونتھا پتہٕ لُکن ہُنٛد، اگر کٲنٛسہِ ژےٚ ووٚنُے ناو، یِمو پیٚیہِ نَے پگہہ یہِ پتہٕ ژٹٕنۍ، ژےٚ چھُے غنیمت پرٛونُے، ژےٚ مونتھا پتہٕ تمہِ ساتہٕ کٲنٛسہِ ہُنٛد؟ گوٚو ژےٚ کٔرٕتھ سۄ کٲم، ژےٚ ژوٚٹُتھ منٛزٕ قرضہٕ، ژےٚ اوٚنُتھ قرضہٕ رۄپیس 5 لچھ، 10 لچھ، ژےٚ لٲگِتھ اتھ، ژےٚ نیوٗتھ باغ کھڑا کٔرِتھ، ژےٚ بنووُتھ باغ۔ کیازِ؟ ییٚلہِ ژےٚ امِچ اہمیت بوٗزُتھ، امِچ فضیلت بوٗزُتھ، امیُک ثمر بوٗزُتھ، امِچ کمٲے، گوٚو ژےٚ مونتھٕے نہٕ پتہٕ کٲنٛسہِ ہُنٛد۔ مُسلمانا، اگر ژےٚ تہِ آسہِ نا واللہ العظیم سمجھمُت یہِ ماہِ رمضان، امِچ اہمیت تہٕ فضیلت، ژٕ کتہِ روزکھ پتھ؟ ہرگز۔ تمام تعریف، حمد و ثنا، شکر اللہ رب العزتس حق تہٕ سزاوار، ییٚمۍ اللہ رب العزتن أسۍ ایمان کہِ عظیٖم نوٗرٕ سۭتۍ منور کٔرۍ۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام علیہم الصلوۃ والسلامن خٲطرٕ، بالخصوص ییٚمہِ اُمت کِس معلم کائنات، امام اعظم، مرشد کامل، رہبر کامل، سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، احمد مجتبیٰ، رحمت للعالمین، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، رب سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ کرو أسۍ آز لب کُشٲیی زِ ماہِ رمضان یُس زن چلان چھُ، یتھ رٮ۪تس اندر یا باقٕے عموٗمی طور یِم زن أسۍ عبادات انجام چھِ دِوان، أسۍ کیازِ چھِ یِم عبادات انجام دِوان اور یِمن عباداتن اندر کیٛاہ گژھِ آسُن أکِس مسلمانس ملحوظ نظر۔ بیٚیہِ تہِ یِن کینٛہہ چیٖز، انشاء اللہ الرحمن کرو أسۍ زاننٕچ کوٗشش۔ اللہ رب العزت چھُ بیان کران عموٗمی طور، یۄس أسۍ آیتِ بینات لگ بگ تمامن یاد آسہِ۔ رب چھُ فرمان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اللہ تعالیٰ فرمان، اے ایمان انن والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ لیکھنہٕ، فرض کرنہٕ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ برونٛٹھٕ لوٗکن پٮ۪ٹھ فرض آیہِ کرنہٕ۔ رب چھُ سۭتی مقصد، مُدعا، غرض تہٕ غایہ بیان کران۔ رب فرماوان، لعلکم تتقون، تاکہ تُہۍ بٔنِو تقوی گزار، پرہیز گزار۔ وۄنۍ ییٚلہِ أسۍ وۄنۍ اتھ آیتِ بیناتس کُن نظر چھِ تراوان، اصل چھُ روزن ہُنٛد مُدعا و مقصد کہِ اکھ انسان گژھِ تقوی گزار بنُن، پرہیز گزار بنُن۔ مسلمانو، أسۍ چھِ زانان زِ تقوی گوٚو اکھ اللہ رب العزتس کھوژُن، رب سُنٛد ڈر تہٕ بیٖم اختیار کرُن اور تمام گۄنہو نِش دوٗر روزُن۔ مسلمانو، یا پنُن پان بچاوُن، مراد چھُ از نارِ جہنم۔ گوٚو مُدعا و مقصد چھُ روزن ہُنٛد کہِ اکھ انسان بچایہِ پنُن پان نارِ جہنم کہِ نارٕ نِش۔ مسلمانو، أسۍ سٲری چھِ زانان زِ سیدنا علی بن ابی طالب رضی اللہ تعالیٰ عنہ چھُ کران بیان، تۄہہِ آسہِ معلوٗم، بہٕ پاو یاد، فرمان یہِ تقوی کیٛاہ گوٚو، تقوی کتھ چھِ ونان؟ تِم چھِ فرمان، تقوی ہسا چھُ ژورن چیٖزن ہُنٛد ناو۔ اکھ گوٚو الخوف من الجلیل، یعنی أکِس انسانس آسہِ اللہ رب العزت سُنٛد خوف۔ لیکن مسلمانو، ییٚلہِ أسۍ یہِ خوف چھِ وٕچھان، اسہِ چھِ فکرِ تران عموٗمی طور ییٚلہِ اکھ انسان چھُ دُنیاہس اندر کٲنٛسہِ انسانس یا کُنہِ چیٖزس کھوژان، یہِ چھُ امہِ نِش دوٗر ژلان۔ لیکن تُہۍ وٕچھِو، یہِ کُس تقوی، یہِ کُس خوف چھُ کہِ اکھ انسان ییٚلہِ اللہ رب العزتس کھوژان چھُ، یہِ چھُ أمِس نزدیٖک گژھان۔ یہِ چھُ تمام بُرٲیین چھُٹی کران، تمام بُرٕ کامہِ تراوان، اللہ رب العزتس نزدیٖک سپدان۔ گوٚو، تُہۍ وٕچھِو، کِتھ پٲٹھۍ چھُ رۄبِ کائناتن یہِ تقوی بیان کوٚرمُت انسان سٕنٛدِ خٲطرٕ، مسلمان سٕنٛدِ خٲطرٕ۔ مسلمان گژھِ اتھ چیٖزس پٮ۪ٹھ غور و فکر کرن وول آسُن۔ گوٚو، گۄڈٕنیُک چیٖز الخوف من الجلیل، یعنی اللہ رب العزت سُنٛد خوف تہٕ ڈر کرُن اختیار۔ دوٚیِم چیٖز والعمل بالتنزیل، یہِ کینٛژھا اللہ رب العزتن نٲزِل کوٚر قرآن و حدیث، قرآن و سنت، تتھ مطابق عمل پیرا سپدُن۔ اور ترٛیٚیِم چیٖز والقناعة بالقلیل، یہِ کینٛژھا اللہ رب العزتن أکِس مُسلمانس، أکِس انسانس نعمژٕ کرِ عطا، تتھ پٮ۪ٹھ مطمئن لبُن پنُن پان، سیٹسفاے گژھُن، زیادٕ لالچ نہٕ دُنیاہس اندر کرٕنۍ کینٛہہ، بلکہِ یِم نعمژٕ رۄبن سوزٕ تِمن ہُنٛد بنُن سٮ۪ٹھاہ زیادٕ شُکر گُزار، کمسٕے پٮ۪ٹھ گژھُن مطمئن، اطمینان لبُن۔ اور امہِ پتہٕ فرمووُکھ، والاستعداد لیوم الرحیل، اور اکھ انسان کرِ سنز سامان تیار، توشے آخرت تھٲیہِ جمع ییٚتھۍ دُنیاہس اندر۔ تِم اعمال کرِ یِم زن أمِس پگاہ ٲخرتس اندر بکار یِن۔ یہِ چھُ بُنیٲدی طور تقواہُک مُدعا و مقصد۔ گوٚو مُسلمانو، بہتریٖن وضاحت چھِ سیدنا علی بن ابی طالب رضی اللہ تعالیٰ عنہ کران تقواہس۔ گوٚو اکھ مُسلمان گژھِ وۄنۍ یِم چیٖز اپناون وول آسُن۔ مُسلمانو، اللہ رب العزت چھُ بیان کران، شہر رمضان الذی انزل فیہ القرآن، کہِ ہے، یِہوٚے ماہِ مُبارک، ماہِ رمضانٕے ہسا چھُ سُہ رٮ۪تھ یتھ اندر قرآن حکیم آو نٲزِل کرنہٕ۔ مُسلمانو، بہٕ پاو تۄہہِ بیٚیہِ سۄے کتھ یاد، مےٚ چھِ یہِ اکہِ پھِرِ تۄہہِ ؤنمٕژ۔ اللہ رب العزتن فرموو کہِ ماہِ مُبارک، ماہِ رمضانٕے چھُ سُہ رٮ۪تھ یتھ اندر قرآن حکیم آو نٲزِل کرنہٕ۔ گوٚو، رۄب چھُ پیسِوس منٛز کران کتھ۔ مُسلمانو، اسہِ چھُ فکرِ تران، رۄب گوٚژھ نتہٕ ونُن، شہر رمضان الذی انزلنا فیہ القرآن۔ رۄب گوٚژھ ونُن کہِ ماہِ مُبارک چھُ سُہ رٮ۪تھ یتھ اندر اسہِ کوٚر نٲزِل قرآن۔ مگر رۄبن ووٚنُے نہٕ یِتھ پٲٹھۍ۔ رۄبن دوٚپ، شہر رمضان الذی انزل فیہ القرآن، یعنی ماہِ مُبارک، ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ اندر قرآن حکیم آو نٲزِل کرنہٕ۔ رۄبن کوٚر نہٕ پنُن ناو مینشن ییٚتٮ۪ن کینٛہہ، پنُن ناو ذکر کینٛہہ۔ ییٚلہِ أسۍ سنان چھِ اتھ آیتِ بیناتس، ییٚلہِ أسۍ تفصیٖل چھِ امیُک پران، اسہِ چھُ فکرِ تران، علماء کرام چھِ اسہِ ہیٚچھناوان کہِ ہے، تُہۍ وٕچھِو رۄبن کُس طرز کوٚر اختیار، کُس اسلوب کوٚر رۄبِ کائناتن اختیار۔ رۄبن کوٚرُے نہٕ پنُن ناو اتٮ۪ن مینشن، حالانکہ أسۍ سٲری چھِ زانان کہِ اللہ رب العزتنٕے کوٚر قرآن حکیم نٲزِل، تنزیل من رب العالمین۔ أسۍ سٲری چھِ زانان، مگر مُسلمانو، اسہِ چھِ یتھ آیتِ بیناتس تل فکرِ تران، ساروی کھۄتہٕ زیادٕ یی یتھ قرآن حکیمس پٮ۪ٹھ فوکس کرنہٕ، یعنی زیادٕ کوٚر رۄبِ کائناتن قرآن حکیمٕے ہائی لائٹ۔ اور ییٚلہِ انسان اتھ کلامِ حکیمس پٮ۪ٹھ فوکس کرِ، واریاہ زیادٕ غور و تدبر کرِ قرآن حکیمس پٮ۪ٹھ، امِچ تلاوت آسہِ کران، معنی آسہِ پران، تفسیر آسہِ زاننٕچ کوٗشش کران، اور یِہوٚے کلام ہایہِ أمِس رۄبِ کائنات سٕنٛز وتھ، اور یِہوٚے کلام کرِ أمِس تعارف عطا پننِس خالقِ کائنات حضرت اللہ جل وعلا سُنٛد۔ گوٚو مُسلمانو، امہِ پتہٕ چھُ رۄب فرماوان، ہدی للناس، یہِ چھُ بے شک ہدایت، ہدایت لوٗکن ہٕنٛدِ خٲطرٕ، وبینات من الہدی والفرقان، اور بیٚیہِ چھُ یہِ ہدایت حقس تہٕ بٲطلس درمیان فرق کرن واجنہِ واضح دلیل۔ گوٚو، واضح دلیل چھُ قرآن حکیم حقس تہٕ بٲطلس درمیان فرق کرن واجنہِ کتاب۔ اور امہِ پتہٕ فرماوان رۄب، فمن شہد منکم الشہر فلیصم۔ اے مُسلمانو، اے انسانو، یُس تہِ انسان یتھ ماہِ مُبارکہس لبہِ وۄنۍ پننہِ زندگی اندر، سُہ تھٲیزیو روزٕ دٲری، سُہ کٔرۍزیو روزن ہُنٛد اہتمام۔ اور رۄب فرمان امہِ پتہٕ، ومن کان مریضا او علی سفر، اور یِم تہِ بیمار آسن یا اگر کانٛہہ انسان آسہِ سفرس اندر، فعدۃ من ایام اخر، اور سُہ ہسا کرِ امہِ پتہٕ یہِ گِنتی پوٗرٕ۔ یعنی امہِ پتہٕ تھایہِ سُہ روزٕ دٲری، امہِ پتہٕ دَرِ دۄہ یِم زن أمِس انسانس، أمِس مُسلمانس آسن پیٚمٕتۍ۔ اور امہِ پتہٕ فرماوان رۄب، یرید اللہ بکم الیسر ولا یرید بکم العسر۔ اللہ رب العزت چھُ یژھان تُہنٛدِ خٲطرٕ سہل تہٕ آسٲنی کرُن۔ رۄبِ کائنات چھُنہٕ یژھان کٲنٛسہِ مُشکلاتن اندر ترٛاوُن کینٛہہ۔ رۄب چھُنہٕ یژھان اسہِ مُشکلاتن اندر ترٛاوُن کینٛہہ۔ گوٚو، أسۍ سونٛچو وۄنۍ، أسۍ وٕچھو وۄنۍ، أسۍ کرو پننہِ زندگی محاسب، أسۍ ترٛاوو پننہِ زندگی کُن نظر کہِ ہے، واریاہ زیادٕ ماہِ رمضان آیہِ میانہِ زندگی اندر۔ ماہِ رمضان آیہِ تہِ، ماہِ رمضان درٛایہِ تہِ، روزدٲری آیہِ تہِ، روزدٲری درٛایہِ تہِ۔ مگر اللہ رب العزت بچٲیِن، بہٕ اوسُس پٔتمِس ماہِ رمضانس منٛز تہِ تیُتھُے تہٕ یِہُس تہِ چھُس تیُتھُے۔ مےٚ چھُنہٕ کٕہٕنۍ فرقٕے۔ نہ چھِ میٲنۍ اعمال درست، نہ چھُ میون اخلاق درست، نہ چھِ میٲنۍ باقٕے تمام معاملات درست۔ مےٚ ٲس پٔتمِس ماہِ رمضانس اندر تہِ کمزوری، رۄب بچٲیِن، مےٚ چھِ یتھ ماہِ رمضانس اندر تہِ کمزوری۔ گوٚو مسلمانو، اسہِ پزِ رۄب سُنٛد شُکر گُزار بنُن کہِ اللہ رب العزتن اوٚن میانہِ زندگی اندر بیٚیہِ اکہِ پھِرِ ماہِ مبارک، ماہِ رمضان۔ اگرچہِ پٔتِم چاہے 30 ماہِ رمضان وٕچھا مےٚ، 40، 50، 60 ماہِ رمضان وٕچھا مےٚ، مگر بہٕ گوس نہٕ ماہِ رمضانس قدر کرن وول، بہٕ بنیوس نہٕ قدر کرن والٮ۪ن اندر۔ گوٚو مسلمانو، اللہ رب العزتن دِتیاو اسہِ وُنیُک تانۍ موقعہٕ، أسۍ تھیاین زندٕ، سانہِ زندگی اندر أنین ماہِ مبارک، ماہِ رمضان۔ مگر بعض اوقات وول اسہِ غفلتن نال وُنیُک تانۍ، بعض اوقات وول اسہِ لاپروٲہی نال وُنیُک تانۍ، اور بعض اوقاتن وول اسہِ بے علمی نال وُنیُک تانۍ۔ أسۍ روٗدۍ بے خبر، اسہِ زونُے نہٕ ماہِ مبارک، ماہِ رمضان۔ گوٚو مسلمانو، ییٚلہِ وۄنۍ أکِس مسلمان سٕنٛزِ زندگی اندر ماہِ مبارک آو بیٚیہِ اکہِ پھِرِ، وۄنۍ گژھِ اکھ مسلمان پٔزۍ پٲٹھۍ یتھ قدر کرن وول بنُن۔ وۄنۍ گژھِ اکھ مسلمان پننِس دِلس پرژھُن کہِ ہے، ماہِ مبارک ہے آو، بہٕ چھُس ماہِ مبارک لبان، اما مےٚ کوٗتاہ شوق چھُ، مےٚ کوٗتاہ ذوق چھُ، مےٚ کۭژاہ دلچسپی چھِ یتھ عبادتس سۭتۍ۔ تِکیازِ مسلمانو، اکھ انسان گژھِ پننِس دِلس پرژھُن، اکھ انسان گژھِ أنٛدرِمِس ضمیٖرس پرژھُن، اکھ انسان گژھِ وٕچھُن کہِ ہے، بہٕ چھُسا اتھ ماہِ مبارکہس قدردان کِنہٕ نہٕ؟ اما بہٕ چھُس روزدٔری ہُنٛد اہتمام تھاوان، مےٚ کیٛاہ دِلس اندر نیت، مےٚ کیٛاہ ارادٕ دِلس اندر؟ گوٚو مسلمانو، مسلمان سٕنٛدِس، انسان سٕنٛدِس ارادس تہٕ نیتہِ چھُ واریاہ زیادٕ اہمیت، اگر انسان سمجھِ۔ گوٚو مسلمانو، أسۍ سٲری چھِ زانان، صحیح بخاری کتاب التوحیدس اندر 5701 حدیث مبارکہ۔ رسول رحمت صلی اللہ علیہ وسلم ہا فرمو، رۄب چھُ فرمان، یقول اللہ اذا اراد عبدی ان یعمل سیئة فلا تکتبوها علیہ۔ رۄب فرمان، ییٚلہِ میون بندٕ چھُنہ ارادٕ کران کانٛہہ غلط کٲم کرنُک، گۄناہ کرنُک، بُرٲیی کرنُک، أمِس چھُنہٕ توٚتام یہِ بُرٲیی یِوان لیکھنہٕ کینٛہہ، یوٚتام نہٕ یہِ عمل، یہِ بُرٲیی کرِ، یہِ گۄناہ کرِ۔ فرموو کہِ ییٚلہِ وۄنۍ یہِ عمل چھُ اتھ پٮ۪ٹھ کران، اتھ بُرٲیی پٮ۪ٹھ، یعنی یہِ چھُ کران گۄناہ، پتہٕ لیکھِس تیٚلہِ یِتھے پٲٹھۍ گۄناہ۔ یِہوٚے، یہِ کینٛژھا أمۍ کوٚر، یی لیکھِس۔ مگر امہِ پتہٕ فرمان رۄب، وَإِن تَرَكَهَا مِنْ أَجْلِي فَاكْتُبْهَا لَهُ حَسَنَةً۔ اگر وۄنۍ أمۍ میانہِ موٗجوٗب ترٛوو یہِ گۄناہ، یُس یہِ ارادٕ کریان گۄنہُک، مگر میانہِ موٗجوٗب ترٛووُن یہِ، اتھ پٮ۪ٹھ کٔرٕن نہٕ عمل کینٛہہ، میانہِ خوفہٕ ترٛووُن یہِ، رۄب چھُ فرمان، لیکھِو أمۍ سٕنٛدِ خٲطرٕ اکھ اجر۔ اللہ اکبر۔ أمِس لیکھِو نیکی۔ اور امہِ پتہٕ فرمان، وَإِذَا أَرَادَ أَنْ يَعْمَلَ حَسَنَةً فَلَمْ يَعْمَلْهَا فَاكْتُبْهَا لَهُ حَسَنَةً۔ اور وۄنۍ اگر أمۍ میٲنۍ بندن ارادٕ کوٚر نیکی ہُنٛد، رٕژرُک، مگر أمۍ کٔر نہٕ وُنہِ اتھ پٮ۪ٹھ عمل کینٛہہ، أمۍ کٔر نہٕ وُنہِ یہِ نیک عمل کینٛہہ، رۄب چھُ فرمان پننٮ۪ن فرشتن، أمِس لیکھِو تُہۍ امیُک ثواب۔ اللہ اکبر۔ گوٚو مسلمانو، کوتاہ رفیق تہٕ شفیق، کوتاہ مہربان تہٕ کۭژاہ بٔڑ رحمت چھِ رۄبِ کائنات سٕنٛز پننِس بندس پٮ۪ٹھ آسان۔ گوٚو مسلمانو، ییٚلہِ ارادے یوت چھُ اکھ انسان کران رٕژرُک، خٲر تہٕ بلٲیی ہُنٛد، نیک کامہِ ہُنٛد، أمِس چھُ اتھ ارادس پٮ۪ٹھٕے رۄبِ کائنات اجر کران عطا۔ اللہ اکبر۔ اور امہِ پتہٕ فرمووُکھ، فَإِنْ عَمِلَهَا فَاكْتُبْهَا لَهُ بِعَشْرِ أَمْثَالِهَا إِلَى 700۔ فرمووُکھ کہِ أمِس لیکھِو سا اتھ نیکی وۄنۍ، ییٚلہِ وۄنۍ أمۍ نیکی انجام دِژ، اتھ لیکھِو سا 10 ثواب، 10 نیکی لیکھِو سا کم از کم، اور زیادٕ کھۄتہٕ زیادٕ لیکھِو سا 700 ثواب، یا امہِ کھۄتہٕ مزید تہِ ہیٚکہِ یہِ بٔڑِتھ۔ گوٚو مسلمانو، أکِس مسلمان سٕنٛدِس، أکِس انسان سٕنٛدِس ارادس چھِ اہمیت واریاہ زیادٕ۔ گوٚو مسلمانو، اسہِ چھِ فکرِ تران کہِ مسلمانس پٮ۪ٹھ کوتاہ چھُ رحمان، رحیم، کوتاہ رحم کرن وول چھُ حضرت اللہ جل وعلا۔ عموٗمی طور ییٚلہِ أسۍ نظر چھِ ترٛاوان پننِس معاشرس کُن، اسہِ کیٛاہ نظرِ گژھان؟ اسہِ چھِ نظرِ گژھان کہِ أسۍ چھِ ماہِ رمضان چہِ روزٕ تھاوان، ماہِ مبارک دران، مگر زن تہِ چھِ أسۍ آسان رسمی طور یہِ عبادت کران۔ اللہ تعالیٰ بچٲیِن، اَسہِ چھُ زَن تہِ آسان وۄنۍ عادت گوٚمُت، مگر مُدعا و مقصد چھِنہٕ پتہ آسان۔ گوٚو، مُسلمان گژھِ نہٕ یُتھ آسُن کینٛہہ، مُسلمانس گژھِ پتہ آسٕنۍ، مُسلمان گژھِ شوقہٕ سان، محبت سان عبادت انجام دیُن۔ اور مُسلمانو خصوٗصی طور یُس زن یہِ ماہِ مُبارک چھُ، اکھ مُسلمان گژھِ واریاہ محبتہٕ سان یہِ انجام دیُن، روزدٔری ہُنٛد اہتمام کرُن، نمازن ہُنٛد اہتمام کرُن، باجماعت نماز کرُن ادا، نوافل کرُن ادا، تراویح ہُنٛد اہتمام کرُن، ذکر و اذکارُک اہتمام کرُن، تلاوت کلام حکیمُک اہتمام کرُن۔ مُسلمانو، شوقہٕ سان گژھِ اکھ انسان از اوقات کڑُن قرآن حکیم خٲطرٕ، کیازِ یہِ چھُ عظیٖم رٮ۪تھ۔ یہِ رٮ۪تھ چھُنہٕ بار بار أکِس انسان سٕنٛزِ زندگی اندر ہٮ۪کان یِتھ۔ مُسلمانو، کۭتیاہ تِم انسان، کۭتیاہ تِم مُسلمان، یِم زن پرُس تانۍ آسہِ ہن اَسے سۭتۍ، مگر از چھِ برزخی زندگی اندر، از چھِ گُزریمٕتۍ ییٚمہِ دُنیا۔ گوٚو مُسلمانو، اَسہِ چھُ وُنہِ تہِ رۄبِ کائنات محبت کران، کیازِ أسۍ تھٲے رۄبن صحیح سالم، أسۍ تھٲے رۄبِ کائناتن صحت مند، رۄبِ کائناتن تھٲے زندٕ، سانہِ زندگی اندر اوٚنُن بیٚیہِ اکہِ پھِرِ ماہِ رمضان۔ گوٚو مُسلمانو، اکھ مُسلمان گژھِ وۄنۍ سمجھُن کہِ یہِ ماہِ مُبارک، یہِ ماہِ رمضان گژھِ میانہِ زندگی اندر تھوڑا الگ آسُن۔ پرٛٮ۪تھ ساتہٕ آز ماہِ مُبارکٕچ یِم روزٕ دران، مگر پتہ ٲسٕم نہٕ امیُک اجر و ثواب، امِچ فضیلت تہٕ اہمیت چھم نہٕ پتہٕے۔ مگر از وٕچھٕ بہٕ، از درٕ بہٕ پٔزۍ پٲٹھۍ شوقہٕ سان، رۄب سٕنٛدِ محبت سان درٕ بہٕ از یہِ ماہِ رمضان۔ تُہۍ وٕچھِو مُسلمانو، کوتاہ اطمینان چھُ رۄبِ کائنات بخشان أکِس مُسلمانس، أکِس انسانس۔ ییٚلہِ اکھ انسان چھُ پٔزی زانان کہِ آ، یہِ عبادت چھُس بہٕ کران صرف رۄبِ کائنات سٕنٛدِ یوت خٲطرٕ، یہِ عبادت چھُس بہٕ انجام دِوان، اتھ عبادتس پٮ۪ٹھ میلہِ مےٚ واریاہ عظیٖم ریوارڈ، واریاہ اجر و ثواب۔ اکھ گوٚو عادات، اکھ گوٚو رسم، اکھ گوٚو پروفیشن، بیٛاکھ گوٚو مُسلمانو عبادت، بیٛاکھ گوٚو مِشن۔ مُسلمانس گژھِ یہِ آسُن مِشن، مُسلمانس گژھِ پتہ آسٕنۍ بہٕ کیازِ چھُس ماہِ رمضان چہِ روزٕ در۔ مُسلمانو، ییٚلہِ أسۍ وٕچھان چھِ، شیخ صالح عثیمین رحمۃ اللہ علیہ چھُ فرمان، "عبادات اہل الغفلۃ عادۃ"، کہِ یِم زن اہل غفلہ چھِ آسان، یعنی تِم لوٗکھ یِم زن غٲفِل چھِ آسان، تِہنٛز عبادت کیٛاہ چھِ آسان؟ عادت۔ تِہنٛز عبادت چھِ عادت آسان۔ گوٚو مُسلمانو، امہِ پتہٕ فرمان، "وعادات اہل الیقظۃ عبادات"، اور یِم زن زانن وٲلۍ چھِ آسان، تِہنٛدۍ عادات تہِ چھِ آسان عبادت۔ اللہ اکبر۔ مُسلمانو، عموٗمی طور چھِ أسۍ بوزان کہِ ہے، أکِس زانن وٲلِس، أکِس عالمس چھُ عابدٕ سٕنٛدِ کھۄتہٕ زیادٕ اجر و ثواب۔ کیازِ؟ تِکیازِ ییٚلہِ أسۍ وٕچھان چھُ اکھ عابد انسان، عبادت کرن وول انسان، یہِ کرِ عبادت، بعض اوقات کرِ یہِ عبادت، أمِس آسہِ نہٕ پَیی بہٕ کیازِ چھُس عبادت کران، یہِ آسہِ گوٚمُت چھُ عموٗمی طور، رۄب بچٲیِن۔ أمِس آسہِ نہٕ پَیی اما بہٕ کیازِ کران عبادت، أمِس آسہِ نہٕ پَیی بہٕ کیازِ روزدٲری تھاوان۔ گوٚو یہِ چھُ روزدر روزان، عبادات کران، ذکر و اذکار کران، نوافل پران، مگر أمِس چھَنہٕ پَیی۔ اور بعض اوقات یہِ آسہِ وۄتھان بیٚہوان شۄنٛگان، لیکن أمِس آسہِ نہٕ یِمَن ہٕنٛدۍ دُعا تہٕ آداب پتہ۔ گوٚو یہِ چھُ أمِس عادت۔ یہِ چھُ عابد، عبادت کرن وول، لیکن أمِس چھَنہٕ پَیی بہٕ کیازِ چھُس عبادت کران۔ مگر یُس زن عالم چھُ آسان، یُس زن زانن وول چھُ آسان، مُسلمانو، ییٚلہِ سُہ عبادت چھُ کران، سُہ چھُ کران علی وجہ البصیرہ، سُہ چھُ کران علمہِ کِس بُنیادس پٮ۪ٹھ عبادت۔ سُہ چھُ وٕچھان کہِ کتھ عملہِ کِتھ پٲٹھۍ چھم دُنیاہس اندر تہِ ٲخرتس اندر تہِ موٚزوٗرۍ۔ سُہ چھُ وٕچھان کۄس عمل کِتھ پٲٹھۍ چھُ شریعت ہاوان، کۄس عمل کِتھ پٲٹھۍ کرٕ بہٕ، کیٛاہ چھُ مےٚ ریوارڈ، أمِس چھِ پتہ آسان۔ گوٚو مُسلمانو، ییٚلہِ اکھ عٲلِم چھُنا عبادت کران، اگر عٲلِم شۄنٛگہِ تہِ، أمۍ سُنٛد شۄنٛگُن تہِ چھُ عبادت آسان۔ کیٛازِ؟ یہِ چھُ شۄنٛگان، أمِس چھُ آسان دُہُک اہتمام۔ گوٚو یہِ چھُ تِمنٕے اعمالن لول بران، یِم زن اعمال شریعت چھِ بیان کران۔ یِم چھِ دُعا کٔرِتھ شۄنٛگان اور بیٚیہِ چھُس آسان ارادٕ کہِ جسمس دِم آرام، صُبحن وۄتھٕ فجرس، بہٕ کرٕ رۄب سُنٛد حق ادا، بہٕ پرٕ نماز باجماعت۔ گوٚو أمۍ سُنٛد شۄنٛگُن تہِ چھُ اللہ رب العزت عبادت لیکھان۔ گوٚو مُسلمانو، یہِ چھُ اِنسانَس زانُن ضروٗری کہِ اِنسان کیٛازِ چھُ عبادت کران، اِنسان کیٛازِ چھُ ماہِ مُبارکٕچ روزٕ دَران۔ گوٚو مُسلمانو، أکِس اِنسانَس گژھِ پتہ آسٕنۍ، نتہٕ کتہِ چھُ یہِ پاسِبل کہِ اکھ اِنسان آسہِ شب بیدٲری کران، واریاہ زیادٕ تہجدُک اہتمام کران، اور ہُپٲرۍ آسہِ اکھ عالم، یہِ آسہِ نِندٕر ترٲیِتھ تہٕ أمۍ سٕے عالمس آسہِ زیادٕ اجر و ثواب۔ یہِ کتہِ چھُ نتہٕ پاسِبل؟ گوٚو مُسلمانو، ییٚلہِ أسۍ وٕچھان چھِ وۄنۍ یہِ عبادت، تُہۍ تھٲیزیو خیال بہٕ کیٛاہ وَنہٕ۔ عبادتس منٛز چھُ یہِ ضروٗری کہِ اَسہِ گژھِ نہٕ یہِ عبادت عادت بناوٕنۍ۔ عادت چھُ الگ چیٖز آسان۔ مُسلمانو کٲشِر پٲٹھۍ اِنسانس چھُنہ عادت آسان، عادت۔ یہِ عادت چھُ اِنسانس تھٔکراوان۔ مثال، کانٛہہ بُزرگ چھُ اَسہِ منٛز، یہِ چھُ وۄتھان، یہِ چھُ دَپان، "او، تیٚلہِ اوسُس بہٕ لۄکچارس اندر ییٚتہِ پٮ۪ٹھ ہانہ پہلگام تام، یجبرور تام پایدٔلۍ گژھان، مگر آز نہ حظ چھُنہٕ وۄنۍ کۄٹھٮ۪ن رفتار، آز چھِ تھکاوٹ۔" گوٚو مُسلمانو، عادات چھِ اِنسانس تھکراوان۔ مگر اِنسانس گژھِ نہٕ عادت آسُن یہِ، یہِ گژھِ آسُن أمِس مِشن۔ عبادت گژھِ أمِس پتہ آسٕنۍ، بہٕ کیٛازِ چھُس یہِ عبادت انجام دِوان۔ مُسلمانو، عبادتس اندر چھِ کینٛہہ چیٖز اَسہِ ملحوظ نظر تھاوٕنۍ۔ ییٚلہِ زن امام ابن القیم رحمۃ اللہ علیہ تہِ چھِ کران بیان، فرمان، "ان العبودیۃ ہی غایۃ الذل مع غایۃ الحب"، یا فرمان، "وہی غایۃ الحب مع غایۃ الذل"۔ فرمان کہِ عبادتس اندر گژھن آسٕنۍ زٕ اہم چیٖز۔ اکھ گوٚو، أکِس انسانس گژھِ آسُن واریاہ انتہا درجُک محبت، شوق، دلچسپی کہِ بہٕ چھُس یہِ عبادت انجام دِوان، بہٕ چھُسے یہِ چیٚٹہِ زٲنِتھ انجام دِوان، رسمی طور انجام دِوان، عادت زٲنِتھ انجام دِوان، کِنہٕ نہ مےٚ چھُ لگاو اتھ عبادتس سۭتۍ، مےٚ چھُ محبت اتھ عبادتس سۭتۍ، مےٚ چھِ دلچسپی اتھ عبادتس سۭتۍ۔ گوٚو مُسلمانو، أکِس مُسلمانس گژھِ نہٕ عادت آسُن عادتھٕے یوت، أکِس مُسلمانس گژھِ آسُن محبت، أمِس گژھِ دلچسپی آسُن، أمِس گژھِ لگاو آسُن اتھ عباداتس سۭتۍ۔ خاص کر وۄنۍ ماہِ مبارکس، یہِ گژھِ اکھ انسان شُکر گُزار رۄب سُنٛد بنُن۔ رۄبا، تہِ تہِ چھا ژےٚ تھوٚتھس بہٕ زِندٕ، ژےٚ دِتُتھ مےٚ موقعہٕ بیٚیہِ اکہِ پھِرِ کہِ میانہِ زندگی اندر آو بیٚیہِ ماہِ مبارک، ماہِ رمضان۔ گوٚو یہِ گژھِ وۄنۍ لول برن وول آسُن یِمن روزن اتھ ماہِ رمضانس۔ گوٚو أمِس گژھِ ملحوظ نظر آسُن کیٛاہ؟ کہِ بہٕ چھُس اللہ رب العزت سٕنٛدِ خٲطرٕ یہِ انجام دِوان۔ أمِس گژھِ انتہا درجُک محبت آسُن مُسلمان۔ ییٚتہِ چھُ عموٗمی طور مُسلمانن أکِس انسانس بیٚیِس انسانس سۭتۍ محبت آسان۔ مثال، دۄن بٲژن یا دۄن یارن۔ ییٚلہِ پتہٕ ییٚمۍ پانہٕ ؤنۍ یِمن زیادٕ ماے محبت آسان، ییٚلہِ اکھ چھُنہ بیٚیِس دِوان حُکُم، "ژٕ کر ہُہ، ژٕ کر یہِ"، حالانکہ حُکُم چھُس نہٕ دِوان، لیکن ونان چھُس کُنہِ ساتہٕ، "ژٕ کٔرۍ زِ آز یہِ کٲم، ژٕ کٔرۍ زِ پھلٲنۍ کٲم۔" یہِ چھا چیٚٹہِ زٲنِتھ یہِ کٲم انجام دِوان کہِ یہِ چھُ خوشی سان انجام دِوان؟ مُسلمان یُس محبت چھُ پانہٕ ؤنۍ آسان کران، یہِ چھُ خوشی سان یہِ کٲم انجام دِوان، نہ کہِ چیٚٹہِ زٲنِتھ، نہ کہِ عادت زٲنِتھ، نہ کہِ رسمی طور، بلکہِ چھُ یہِ محبتن یہِ کٲم انجام دِوان۔ کیٛازِ؟ ہو، یہِ چھُم سُہ امہِ کامہِ ہُنٛد حُکُم دِوان وول۔ تٔمۍ ؤنِم یہِ کٲم، ییٚمہِ سۭتۍ مےٚ انتہٲیی زیادٕ لگاو چھُ، انتہٲیی زیادٕ محبت چھُ۔ گوٚو مُسلمانو، یی گژھِ اکھ مُسلمان ملحوظ نظر تھاوُن کہِ أکِس اِنسانَس گژھِ سٮ۪ٹھاہ زیادٕ محبت آسُن اللہ رب العزت سُنٛد، اور ییٚلہِ أمِس زیادٕ محبت آسہِ رۄبِ کائنات سُنٛد، رۄب سٕنٛز عبادتس اندر تہِ آسہِ أمِس انتہٲیی زیادٕ محبت، واریاہ زیادٕ دلچسپی تہٕ لگاو۔ گوٚو اکھ مُسلمان گژھِ زانُن، گوٚو گۄڈٕنیُک چیٖز، عبادتس اندر گژھِ واریاہ زیادٕ انتہٲیی درجُک محبت آسُن، اور چیٚٹہِ زٲنِتھ نہٕ کینٛہہ، بلکہِ دلچسپی سان، لگاو سان، ماے تہٕ محبتہٕ سان گژھِ اکھ انسان عبادت انجام دیُن۔ ماہِ مبارکٕچ روزٕ مثال، یِمنٕے ہٕنٛز کتھ چھِ چلان۔ امہِ پتہٕ دوٚیِم چیٖز کیٛاہ گژھِ آسُن؟ دوٚیِم چیٖز گژھِ أمِس اِنسانس اندر آسُن، أمِس منٛز گژھِ آسٕنۍ انتہٲیی درجٕچ عٲجزی تہٕ انکسٲری۔ مُسلمانو، یہِ نہٕ کینٛہہ، مثال کے طور یُس کہن رٮ۪تن آسہِ برابر نٮ۪ماز پران، وۄنۍ آو آز ماہِ مبارک، یہِ دپہِ وَلہٕ پرواے چھُنہٕ کینٛہہ، مےٚ چھُ ہُتھ تہِ پتہٕ مسجد منٛز یُنُے یُتھ تہِ، یہِ آسہِ أزۍ کران رۄب کٔرۍ رحم لیٹ۔ نہ، نہ۔ مُسلمانو، یاد تھٲیزِ، ژٕ چھُکھ نا برابر ؤریَس اندر باجماعت نماز ادا کران، ذکر و اذکار کران، تلاوت کلام حکیم کران، نوافلن ہُنٛد اہتمام کران۔ مُسلمانو، آز یُتھ نہٕ وۄنۍ پتھ روزکھ، نہ، نہ، آز گٔژھۍ ژٕ واریاہ زیادٕ، امہِ کھۄتہٕ زیادٕ محنت کرٕنۍ۔ کیازِ؟ مُسلمانو، نبی کریم صلی اللہ علیہ وسلم ہا کوٚر بیان، فرمووُکھ، یا باغی الخیر اقبل، اے خٲر کاشن والہِ، اے خٲر کہِ متلاشی انسان، خٲر ژھانڈن والہِ، نیکی ژھانڈن والہِ، آز کٔرزِ وۄنۍ یِمن نیکین اندر پہل، آز کٔرزِ زیادٕ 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 خٲر تہٕ بلٲیی، زیادٕ زیادٕ نیکین ہُنٛد کٔرزِ آز اہتمام۔ یُتھ نہٕ رۄب کٔرِن رحم، یُتھ نہٕ رۄب بچِن تکبر نال ولی، دپکھ ہے ولہٕ بہٕ چھُس پرٛٮ۪تھ ساتہٕ مسجد منٛزٕے آسان، بہٕ چھُس تلاوت کلام حکیم کران، باجماعت نماز ادا کران برابر کہن رٮ۪تن، تہٕ وۄنۍ کیٛاہ آز کیٛاہ مسلہٕ چھُ، آز آیہِ وۄنۍ بدل، یِم نہٕ کہن رٮ۪تن نٔنی چھِ آسان۔ نہ، نہ۔ یہِ چھُے نہٕ رۄبِ کائناتس پسند کینٛہہ۔ مسلمانو، یہِ چھُے نہٕ رۄبس محبوب تہٕ پسند کینٛہہ۔ کیازِ؟ اگر کانٛہہ آسی نا وُنیُک تام 40 ؤرین گوٚمُت بغاوت کران رۄب سٕنٛز، اگر کانٛہہ آسی نا وُنیُک تام 60 ؤرین گوٚمُت نافرمٲنی کران رۄب سٕنٛز، مسلمانو، اگر تٔمِس آز توفیق میلیوٕے، اگر سُہ آوٕے آز ماہِ مبارکس اندر عاجزی تہٕ انکسٲری سان، اگر تٔمۍ رۄبس مۄنگُے مغفرت، یاد تھٲیزِ سُہ ہیٚکی ژےٚ تہِ برونٛٹھ گٔژھِتھ۔ مسلمانو، یہِ ژےٚ 40، 50، 60 ؤرین آسن نا کوٚرمُت، مسلمانو، تمہِ کھۄتہٕ زیادٕ چھُ یہِ أمِس انسانس اجر و ثواب دِوان وول رۄبِ کائنات أکسٕے دۄہس۔ مسلمانو، امہِ کھۄتہٕ زیادٕ۔ کیازِ؟ یہِ چھُ رحمتُک رٮ۪تھ۔ یہِ چھُ رحمت سۭتۍ بٔرِتھ، مغفرتہٕ سۭتۍ بٔرِتھ، برکاتو سۭتۍ بٔرِتھ یہِ رٮ۪تھ۔ آز کٔرزِ وۄنۍ پہل خٲر تہٕ بلٲیی اندر۔ آز کٔرزِ ژٕ زیادٕ زیادٕ نیکین ہُنٛد اہتمام۔ مسلمانو، اور عاجزی تہٕ انکسٲری۔ یہِ سوٗنٛچزِ نہٕ کینٛہہ، ہے، آیہِ وۄنۍ ہُم، آیہِ وۄنۍ یِم، وَلہٕ دۄن ترٛٮ۪ن دۄہَن یِن، ہفتَس کھنٛڈَس یِن، تہٕ پَتہٕ کَتہِ روزن یِم، پَتہٕ چھُس بٕے بیٚیہِ برونٛٹھٕے۔ نہ، نہ۔ یاد ہا تھٲیزِ، یہِ ہیٚکہِ ژےٚ تہِ برونٛٹھ گٔژھِتھ۔ مسلمانو، گوٚو مسلمانو، دوٚیِم چیٖز آو اَسہِ سمجھ، دوٚیِم چیٖز گژھِ أکِس اِنسانَس آسٕنۍ عاجزی تہٕ انکسٲری۔ تکبر نہٕ کینٛہہ، گُمنڈ نہٕ کینٛہہ، فخر نہٕ عباداتن پٮ۪ٹھ کینٛہہ۔ نہ، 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 یہِ چھُنہٕ پسند رۄبِ کائناتس کینٛہہ۔ بہٕ وَنہٕ بیٛاکھ چیٖز کہِ اِنسان گژھِ یہِ ماہِ رمضان درُن تِتھ پٲٹھۍ، یہِ گژھِ دَپُن کہِ یہِ چھِ مےٚ سۄ عبادت، ہو سکتا ہے، مُمکِن چھُ کہِ مےٚ ما آسہِ ٲخری رمضان زندگی۔ اور بھروسہٕ کیٛاہ چھُ؟ أسۍ چھِ وٕچھان حالات۔ سمجھُن گژھِ اکھ انسان، ہو سکتا ہے مےٚ ما آسہِ ٲخری نماز، ہو سکتا ہے ٲخری روزٕ دۄہ ما آسٮ۪م۔ گوٚو مسلمانو، پنٕنۍ اوقات گژھن کڑٕنۍ ییٚمہِ خٲطرٕ۔ وقتٕے گژھِ غنیمت زانُن، وقتٕے گژھِ غنیمت زانُن، فٲیدٕ گژھِ تُلُن۔ مسلمانو، پتھ گژھِ نہٕ یتھ عباداتن روزُن کینٛہہ، خاص کر ماہِ مبارکس۔ اتھ چھِ تیٖژاہ زیادٕ فضیلت، واللہ العظیم، اکھ انسان ہیٚکہِ نہٕ بیان کٔرِتھ کینٛہہ کۭژاہ فضیلت چھِ۔ مسلمانو، بہٕ وَنے ژےٚ مثال، أسۍ ما چھِ بوزان فضیلت؟ اَسہِ چھَنہٕ پتہ تَمہِ آیہِ کینٛہہ، نہ چھِ أسۍ قرآن حکیٖمٕے تَمہِ آیہِ پران۔ گوٚو، اَسہِ چھَنہٕ قرآن حکیٖمس پٮ۪ٹھ تہِ نظرٕے، اَسہِ چھَنہٕ ماہِ مبارکٕچہِ فضیلتس پٮ۪ٹھ تہِ نظرٕے تَمہِ آیہِ، نتہٕ چھِ یَتھ تیٖژ عظمت۔ ژٕ چھُکھ نہٕ دُنیاہس اندر کُنہِ ساتہٕ بوزان، ہے، ہو اٹلی باغ بناو، ہائی ڈینسٹی بناو، کیازِ؟ ژےٚ بوٗزُتھ امِچ اہمیت، فضیلت واریاہ زیادٕ۔ ژےٚ مونتھا پتہٕ لُکن ہُنٛد، اگر کٲنٛسہِ ژےٚ ووٚنُے ناو، یِمو پیٚیہِ نَے پگہہ یہِ پتہٕ ژٹٕنۍ، ژےٚ چھے غنیمت پرٛونُے، ژےٚ مونتھا پتہٕ تمہِ ساتہٕ کٲنٛسہِ ہُنٛد؟ گوٚو ژےٚ کٔرٕتھ سۄ کٲم، ژےٚ ژوٚٹُتھ منٛزٕ قرضہٕ، ژےٚ اوٚنُتھ قرضہٕ رۄپیس 5 لچھ، 10 لچھ، ژےٚ لٲگِتھ اتھ، ژےٚ نیوٗتھ باغ کھڑا کٔرِتھ، ژےٚ بنووُتھ باغ۔ کیازِ؟ ییٚلہِ ژےٚ امِچ اہمیت بوٗزُتھ، امِچ فضیلت بوٗزُتھ، امیُک ثمر بوٗزُتھ، امِچ کمٲے، گوٚو ژےٚ مونتھٕے نہٕ پتہٕ کٲنٛسہِ ہُنٛد۔ مُسلمانا، اگر ژےٚ تہِ آسہِ نہ واللہ العظیم سمجھمُت یہِ ماہِ رمضان، امِچ اہمیت تہٕ فضیلت، ژٕ کتہِ روزکھ پتھ؟ ہرگز۔ ژٕ کتہِ دپکھ، ہے ولہٕ بہٕ یِمہٕ 5 منٹ کم تہٕ 10 منٹ کم اکہِ مسجد؟ ژٕ کتہِ روزکھ پتھ؟ ژٕ کتہِ دپکھ، ولہٕ نماز چھِ ہُتھ تہِ پرنہِ، یُتھ تہِ پرنہِ، زٕ رکٲژ گژھِ اتھی؟ نہ، ہرگز نہٕ۔ گوٚو مُسلمان، ژٕ کتہِ دپکھ، ولہٕ ہو، ماہِ رمضان چھِ روزٕ تہِ چھُس دران، ہۄپٲرۍ چھُ جعل سٲزی تہِ کران، ہۄپٲرۍ چھُ لیٚکھ لیٚکھ تہِ ژاران، ہۄپٲرۍ چھُس اپُز تہِ ونان۔ ہاں، ژےٚ نَے چھُے تیٚلہِ کانٛہہ فٲیدَے، رۄب بچٲیِن۔ گوٚو، اَسہِ کیٛاہ چھِ پرابلم؟ اَسہِ چھَنہٕ اَمِچ اہمیت پتہ، اَسہِ چھَنہٕ اَمِچ فضیلت پتہ، اَسہِ چھُنہٕ اَمیُک ثواب تہٕ اجر پتہ۔ گوٚو مُسلمانو، ییٚلہِ أکِس اِنسانَس چھُنہ ریوارڈ لگان پتہ، ثواب تہٕ اجر لگان پتہ کُنہِ کامہِ ہُنٛد، تٔمِس چھِ آسان دلچسپی تَتھ کامہِ سۭتۍ۔ مگر اَسہِ کیٛازِ نہٕ دلچسپی؟ ہاں، أسۍ ٲسۍ پَرُس تہِ ماہِ صیامَس منٛز تِتھی، یُس تہِ چھُ تِتھی، رۄب بچٲیِن۔ اَسہِ اوس نہٕ پَرُس تہِ احتساب کرنُک مادے بیدار پننٮ۪ن اعمالن، پننٮ۪ن عملن، اور یُہُس تہِ چھِ أسۍ تِتھی، اَسہِ چھُنہٕ وُنہِ تہِ مادٕ گژھان بیدارٕے۔ کیٛازِ؟ اَسہِ چھَنہٕ دلچسپی۔ دلچسپی کِتھ پٲٹھۍ بڑِ ہا؟ ییٚلہِ أسۍ بوزہاو فضیلت، ییٚلہِ أسۍ پرہاو قرآن حکیٖم، ییٚلہِ أسۍ زانہاو شریعتٕکۍ اصوٗل کہِ ماہِ مبارکہس کۭژاہ عظمت چھِ رۄبِ کائناتن بخشمٕژ۔ مُسلمانو، أسۍ سٲری چھِ زانان ماہِ رمضانٕچ یۄس گۄڈٕنِچی راتھ آسان، تَتھ منٛز کیٛاہ اعلان یِوان کرنہٕ؟ اللہ اکبر۔ تَتھ منٛز چھُ یِوان اعلان کرنہٕ کہِ آز آیہِ وۄنۍ جنتٕکۍ دروازٕ یَلہٕ ترٛاونہٕ، مٕژراونہٕ، اور جہنمٕکۍ دروازٕ آیہِ بنٛد کرنہٕ۔ مُسلمانو، خبر تہِ کوتاہ گۄناہ گار آسہِ، خبر تہِ کۭتیاہ گۄناہ تہٕ سیاہ کٲری، بدکٲری، خبر تہِ کیٛاہ ٲسۍ تَنہِ۔ مگر اگر اکھ نہ آز عٲجزی تہٕ انکسٲری سان، یا چھُے رۄب سُنٛد سُہ بوٚڑ رٮ۪تھ، سُہ عظمت وول رٮ۪تھ، رۄب نا وٕچھی چانٮ۪ن گۄناہن یَتھ منٛز؟ نہ ہرگز۔ رۄب وٕچھی نہٕ چانٮ۪ن گۄناہن۔ ہے، یہِ اوس پھلٲنۍ حرام کٲم کران، یہِ اوس ہُتھ کران تہٕ یہِ اوس یہِ کران۔ نہ، رۄب نا وٕچھی نہٕ آز۔ مُسلمانا، یہِ یَتھ ماہِ رمضانس بر لول، در روزٕ اور امہِ پتہٕ کر احتساب پننِس پانس اور خیال تھاو بہٕ کیازِ چھُس یہِ عبادت کران، پنُن پان سنبھال، پننٮ۪ن اعمالن اندر کر اصلاح کرنٕچ کوٗشش، سُدھار پننہِ عملہٕ۔ مسلمانا، اگر خبر ژٕ کوتاہ گۄناہ گار چھُکھ، رۄبِ کائنات چھُے نہٕ چانٮ۪ن گۄناہن وٕچھان۔ رۄب چھُے وٕچھان کہِ یہِ آو، یہِ چھُے رحمتُک خزان، یہِ چھُے مغفرتُک خزان، مغفرتُک رٮ۪تھ، رحمتُک رٮ۪تھ۔ ولو رۄبِ کائنات ہاو کری پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے۔ مو وٕچھ کہِ ہے، مےٚ چھِ پھلٲنۍ غلطی، پھِستٲنۍ غلطی، مےٚ چھِ پھلٲنۍ کمزوری تہٕ پھِستٲنۍ کمزوری۔ مسلمانو، یہِ ناو چھُے نہٕ انسانن ہُنٛد کرائٹیریا۔ انسانس نِش کرٮ۪کھ نہ اکہِ لٹہِ غلطی تہٕ داغ لوٚگُے تمے ساتہٕ۔ انسانس نِش بنیوکھ ژٕ گۄناہ گار، کمزور۔ یہِ چھُ انسانن ہُنٛد معیار۔ اگر پتہٕ ژٕ خبر کوتاہ نیکوکار تہِ بنکھ، انسان مانی نہٕ ژےٚ نیکوکار۔ اگر ژٕ کٲشِر پٲٹھۍ پان گِشکھ تہِ، انسان وٕچھی ژےٚ عموٗمی طور تمی نظرِ۔ کیٛاہ ہو؟ ہو، یہِ ہاو سُے نابکار۔ أمۍ سا پھلٲنۍ گۄناہ کٔرمٕتۍ، پھِستٲنۍ حرام کٲم کٔرمٕژ۔ مگر رۄب چھُے نہٕ اتھ وٕچھان۔ یہِ چھُنہٕ رۄب سُنٛد معیار۔ رۄب ہاو کری پننِس رحمتس، پننِس مغفرتس اندر جاے، کری پننِس مغفرتس اندر۔ مگر ییٚلہِ ژٕ رۄب سٕنٛدِ دربار یِوان وول آسہِ، ییٚلہِ ژےٚ پتہ آسی ماہِ مبارکٕچ عظمت کیٛاہ چھِ، رۄب چھُ پرٛٮ۪تھ رٲژ، پرٛٮ۪تھ دۄہس اندر ماہِ مبارکہِ کہِ وساطت واریاہن انسانن ہٕنٛز گردن آزاد کران از نارِ جہنم۔ گوٚو مسلمانو، سٲنۍ گردن تہِ کرِ آزاد رۄبِ کائنات از نارِ جہنم۔ مگر ییٚلہِ أسۍ عٲجزی تہٕ انکسٲری سان یِمو، ییٚلہِ اَسہِ یہِ ارادٕ آسہِ، رۄبا، وٕنیُک تام سپدیم غفلت واریاہ زیادٕ، مگر ییٚمہِ یور چھُسے وۄنۍ وعدٕ کران، توبہٕ چھُسے کران، وۄنۍ چھُس عٲجزی تہٕ انکسٲری پیش کران چانہِ دربار، وۄنۍ کرٕ کوٗشش تمام عبادات انجام دِنٕچ۔ رۄب ولی پننِس رحمتس اندر، پننِس مغفرتس اندر۔ گوٚو مسلمانو، بیٚیہِ چھِ اللہ رب العزتس چھُ معلوم کُس انسان کتھ پوزیشن پٮ۪ٹھ چھُ، کٔمِس انسانس کۭتیاہ چھِ گۄناہ، رۄبس چھُ معلوم۔ مگر رۄب چھُنہٕ وٕچھان انسان سٕنٛدٮ۪ن گۄناہن از۔ رۄب چھُ از سارنٕے پننِس مغفرتس اندر جاے کرن وول۔ رۄبا، اسہِ تہِ کر پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ گوٚو مسلمانو، لہذا گۄڈنیُک چیٖز تھاوو أسۍ یاد کہِ أسۍ پرٛژھو پننِس دِلس، اما بہٕ کیازِ چھُس یہِ عبادت انجام دِوان؟ مسلمانن چھُ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو بۄن بۄن پہن، تھوڑا یِیِو بۄن بۄن پہن۔ گۄڈنیُک چیٖز تھاوو أسۍ یاد، خلاصے کلام، سُہ گوٚو یِہوٚے کہِ ہے میانہِ زندگی اندرے اگر بہٕ وٕنکٮ۪ن 30 وُہُر، 35، 40، 50 وُہُر چھُس، 60 وُہُر چھُس، مےٚ آیہِ 29، 39، 50 ؤری آیہِ مےٚ، 59 ؤری آیہِ مےٚ ماہِ رمضان، مگر مےٚ کٔر نہٕ یِمن قدر۔ مگر مسلمانہ، از کر ارادٕ، از کر پۄختہٕ ارادٕ، از دپُس رۄبا، از آوسے بہٕ خٲلص نیت سان۔ رۄبا، از آوسے بہٕ رٕژ نیت تہٕ رُت ارادٕ کٔرِتھ۔ از کرُم تمام مسٲیلن اندٕ بوٚڑ عطا۔ از کرُم پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ گوٚو مسلمانو، ژٕ دِکھ پننِس دِلس نظر۔ ہو بے آس رۄب سٕنٛدِ دربار، مےٚ چھِ ماہِ مبارکٕچہِ روزٕ تھاونہِ، یہِ عبادت چھم انجام دِنۍ، مگر بہٕ وٕچھِ ہا بہٕ کیازِ چھُس یہِ عبادت انجام دِوان۔ یہِ گوٚو گۄڈنیُک چیٖز، یہِ کٔرۍزیو غور و تدبر مسلمانو، سٔنۍزیو۔ دوٚیِم چیٖز کہِ اتھ عبادتس اندر گژھِ مےٚ آسُن تیوٗتاہ زیادٕ محبت، تیٖژاہ زیادٕ دلچسپی، تیوٗتاہ زیادٕ لگاو، یِتھ پٲٹھۍ مےٚ دُنیاہس اندر، دُنیا کماونس اندر چھُ آسان لگاو، تمہِ کھۄتہٕ زیادٕ لگاو گژھِ مےٚ آسُن اتھ ماہِ مبارکہٕ چٮ۪ن روزن سۭتۍ، ماہِ مبارکہس سۭتۍ۔ اور مسلمانو، ترٛیٚیِم چیٖز تھایہِ یاد اکھ انسان، اگرچہِ بہٕ برابر ؤری ؤریس چھُس برابر نماز پران، رٕژ کامہِ کران، نیک اعمال صالحات کران، مگر از گوٚژھُس نہٕ بہٕ پتھ روزُن۔ نا، یُس زن کہن رٮ۪تن اوس کمزوری کرن وول، گۄناہ گٲری کرن وول، ہو سکتا ہے سُہ گژھِ مےٚ برونٛٹھ تہِ پہل کرن، سُہ نیرِ مےٚ برونٛٹھ تہِ عباداتن اندر، اجر و ثوابس اندر، اور بہٕ روزٕ پتھ، اللہ رب العزت بچٲیِن۔ گوٚو ترٛیٚیِم چیٖز تھاوو أسۍ یاد، عٲجزی تہٕ انکسٲری سان یِمو، اور خصوٗصی طور تِم انسان، تِم مسلمان یِم زن برابر ؤریس چھِ نماز انجام دِوان، یِم زن ؤریس چھِ تہجد پران، یا یِم زن ؤریس چھِ ذکر و اذکار، تلاوت کلام حکیم کران، تِم گژھن نہٕ از پتھ روزٕنۍ کینٛہہ مسلمان۔ اگر تِم پتھ روٗزۍ، تیٚلہِ چھُ یہِ واریاہ بوٚڑ معاملہٕ، تیٚلہِ چھُ یہِ رۄب بچٲیِن بدقسمتی ونو أسۍ۔ مسلمانو، اگر کانٛہہ انسان، اکھ انسان دپہِ بیٚیِس انسانس، ہو، فلٲنۍ جایہِ کر کامہِ دۄہ، بہٕ ہاو دِمے ژےٚ دۄہس 3000 رۄپیہِ۔ اگر أکِس دپہِ، ژٕ کر أکِس دۄہس، بہٕ دِمے 3000 رۄپیہِ۔ بیٚیِس دپہِ، ژٕ کر رٮ۪تس، بہٕ دِمے ژےٚ 3000 رۄپیہِ۔ گوٚو، یہِ کرِ نہ کوٗشِش، یہِ رٮ۪تہٕ وول، یہِ دپہِ، نہ، بہٕ کرٕ أکسٕے دۄہس یہِ کٲم۔ مگر مُسلمانو، یہِ گوٚو مثال 3000، 5000 پونٛسہٕ، دیٖنار تہٕ درہم۔ اَمہِ خٲطرٕ کَرِ یہِ واریاہ زیادٕ محنت، سٹرگل، واریاہ زیادٕ کوٗشِش۔ مگر مُسلمانو، رۄب چھُے دَپان، أکسٕے دۄہَس کَرے تیوٗتاہ اجر عطا، تیوٗتاہ اجر عطا، اگر 60 ؤری چھِکھ نا گُزٲرمٕتۍ عبادتَس اندر، تَمہِ کھۄتہٕ زیادٕ کَرے عطا۔ بیٚیہِ وٕچھی نہٕ چانٮ۪ن گۄنہَن۔ اللہ اکبر۔ گوٚو، یہِ چھِ مُسلمانو golden opportunity, we should not miss it, never ever, واللہ العظیم۔ اَسہِ پَزِ نہٕ یہِ یَلہٕ ترٛاوُن۔ کٲم حظ چھِ ؤری ؤریَس آسان، یَتھ منٛز کَرو تھوڑا کَمٕے پَہَن۔ اگر أسۍ 5 گٲنٛٹہٕ چھِ کٲم کَران، أسۍ کَرو 3 تہٕ 2 گٲنٛٹہٕ کٲم، مگر تھوڑا دِمو اوقات اللہ رب العزت سٕنٛدِس عبادتس، کلامِ حکیٖمس دِمو اوقات، اور ماہِ مبارکہس دِمو اوقات، ذکر و اذکارن دِمو اوقات۔ کیازِ مےٚ ووٚن گۄڈٕنیتھٕے مُسلمانو، رۄب چھُ فرمان، شہر رمضان الذی انزل فیہ القرآن۔ گوٚو، یہِ حظ چھُ سُہ رٮ۪تھ مُسلمانا، رۄب چھُ فرمان، ماہِ مبارکٕے چھُ سُہ رٮ۪تھ، ماہِ رمضانٕے چھُ سُہ رٮ۪تھ یتھ اندر قرآن حکیٖم آو نٲزِل کرنہٕ۔ اللہ اکبر۔ مےٚ ووٚن ابتداہس اندرٕے، بہٕ دۄہراو بیٚیہِ، رۄبن ووٚنُے نہٕ شہر رمضان الذی انزلنا فیہ القرآن، کہِ ماہِ مبارکٕے چھُ سُہ رٮ۪تھ یتھ اندر اسہِ کوٚر قرآن حکیٖم نٲزِل۔ رۄبن کوٚرُے نہٕ پنُن ناو مینشن، حالانکہ اسہِ چھِ پَیی تنزیل من رب العالمین، رۄبنٕے کوٚر یہِ کلام حکیٖم نٲزِل۔ انا انزلناہ فی لیلۃ القدر، اسہِ چھِنہ پتہ سارنٕے، مگر رۄبن کوٚرُے نہٕ پنُن ناو ییٚتٮ۪ن ذِکر۔ کیازِ؟ مُسلمانو، علماء کرام چھِ ہیٚچھناوان، رۄبن کیازِ کٔر پیسِوس منٛز کتھ؟ پیسِوس منٛز ییٚلہِ کتھ چھِ یِوان کرنہٕ، تمہِ ساتہٕ چھِ یِوان کامہِ پٮ۪ٹھ فوکس کرنہٕ، نہ کہِ تمہِ ساتہٕ چھِ سبجیکٹس پٮ۪ٹھ۔ تمہِ ساتہٕ چھِنہٕ یِوان کٲم کرن وٲلِس پٮ۪ٹھ فوکس کرنہٕ، نہ، تمہِ ساتہٕ چھِ کامہِ پٮ۪ٹھ گژھان فوکس۔ گوٚو مُسلمانو، رۄبن کوٚر یِہوٚے طریٖقہ کار اختیار ییٚتٮ۪ن، تاکہِ او مُسلمانا، ژٕ کر غور و تدبر یتھ کلامِ حکیٖمس پٮ۪ٹھ، واریاہ زیادٕ غور و فکر کر قرآنِ حکیٖمس پٮ۪ٹھ، امہِ چہِ تلاوتُک کر اہتمام، ذکر و اذکارُک کر اہتمام، اتھ آس ترجم پران، اتھ آس تفصیٖل پران، امِکۍ احکام کر زاننٕچ کوٗشش اور پتہٕ کر عملاونٕچ کوٗشش۔ دُنیاہس اندر تہِ کری سرفراز ربِ کائنات، ٲخرتس اندر تہِ کری تیوٗتاہ اجر عظیٖم عطا، تیوٗت آسہِ نہٕ کٲنٛسہِ، یُس یتھ کلامِ حکیٖمس پننہِ زندگی اندر جاے دی۔ رسول رحمت صلی اللہ علیہ وسلم ہاو فرمو، ان اللہ تعالی یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ اللہ اکبر۔ رسول اللہ صلی اللہ علیہ وسلم ہاو فرمو کہ بے شک ییٚمہِ کتابہِ سۭتۍ چھِ اللہ رب العزت کینٛژن قومن عروج بخشان۔ اللہ اکبر۔ کینٛژن قومن تھوٚد تُلان، ترقی کران عطا، کامیٲبی کران عطا، عزت تہٕ مقام کران عطا۔ مگر فرمووُکھ، یِم یتھ کلامِ حکیٖمس آسن پننہِ زندگی اندر پریکٹیکلی طور جاے دِنہٕ وٲلۍ۔ اکھ گوٚو یاد چھُ واریاہن واریاہ تہِ کینٛہہ، مگر پریکٹیکلی طور آسن جاے دِوان وٲلۍ۔ اور پتہٕ فرمووُکھ کہِ رۄب بچٲیِن، سبب بنہِ یِہوٚے ذلت تہٕ رسوٲیی ہُنٛد یہِ قرآنِ حکیٖم۔ کیازِ؟ ییٚلہِ اَسہِ کلامِ حکیٖم آسہِ ترٛوومُت۔ گوٚو مُسلمانو، we Muslims were top of the world. Reason کیٛاہ اوس؟ ریزن اوس، we were very close to the Quran and Sunnah. آز کیٛاہ چھِ أسۍ؟ آز چھِ أسۍ پِسنہٕ آمٕتۍ دُنیاہَس اندر۔ آز چھِ أسۍ کمزور دُنیاہَس اندر، لَژھِ گٔمٕتۍ دُنیاہَس اندر۔ وجہ چھُ یِہوٚے، اَسہِ ترٛٲو رۄب سٕنٛز کِتاب اور غٲرو رٔٹ۔ کینٛژھو غٲرو، غٲر چھِ اَتھ پٮ۪ٹھ غور و تدبر کران۔ ہاں، پتہٕ چھِنہٕ کلمہٕ تِمن پھوران کینٛہہ، پتہٕ چھُنہٕ تِمن یہِ توفیٖق کینٛہہ تِم کرِہن اسلام قبوٗل۔ نہ، مگر تِم چھِ یتھ منٛز واریاہ چیٖز لبان، واریاہ چیٖز وٕچھان۔ مگر ییٚلہِ تِم غور و فکر چھِ اتھ پٮ۪ٹھ کران، اسہِ ٲس پنٕنۍ کِتاب، اسہِ دوٚپ، وَلہٕ، أسۍ چھِ پٹھوٲرۍ کھاتٕکۍ مُسلمان تہٕ اسہِ کیٛاہ پرواے چھُ؟ نہ، تہِ چھُنہٕ مسلہٕ۔ مُسلمانو، سُہ قوم ٲسۍ أسۍ مُسلمان، أسۍ ٲسۍ غور و تدبر کران قرآنِ حکیٖمس پٮ۪ٹھ، اسہِ اوس پننہِ زندگی ہُنٛد آیٖن تہٕ دستوٗر بنوومُت کلامِ حکیٖم۔ مگر آز کیٛاہ چھُ سانہِ زندگی ہُنٛد آیٖن تہٕ دستوٗر؟ اسہِ ترٛوو آز کلام اللہ۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ کہِ أسۍ پرو قرآنِ حکیٖم اور أسۍ ہیٚچھو قرآنِ حکیٖم اور أسۍ درو یِم روزٕ، أسۍ وٕچھو یہِ عبادت کیازِ چھِ أسۍ کران اور اتھ عبادتس اندر کیٛاہ چھُ مُدعا و مقصد۔ أسۍ چھا بالغ گژھنہٕ پتہٕ تہِ رسمی طور، عادتی طور یہِ عبادت انجام دِوان کِنہٕ أسۍ چھِ پتہ امیُک مُدعا و مقصد کیٛاہ چھُ؟ أسۍ چھا یِتھے پٲٹھۍ چیٚٹہِ زٲنِتھ یہِ عبادت انجام دِوان، یِم روزٕ دٲری تھاوان، کِنہٕ اَسہِ چھِ پتہ ناو، اتھ سۭتۍ ہا گژھِ آسُن ماے تہٕ محبت، تِکیازِ یہِ چھُ رۄب سُنٛد حُکُم اور اتھ پٮ۪ٹھ ہسا چھُ واریاہ زیادٕ عظیٖم اجر و ثواب مِلن وول۔ گوٚو مُسلمانس گژھِ پتہ آسٕنۍ یہِ، اور امہِ پتہٕ گژھِ أمِس آسٕنۍ عٲجزی تہٕ انکسٲری۔ یہِ گژھِ نہٕ بیٚیِس مُسلمانس کمزور نظرِ وٕچھُن، نِچہِ نظرِ وٕچھُن کینٛہہ کہِ ہے I وۄنۍ یِم، راتھ تام ٲسۍ غٲب۔ نا مُسلمانو، یاد تھٲیزِ، اگر یہِ ؤتیٖر اپنووُتھ، خطرٕ چھُے تمام اعمالن، اللہ رب العزت بچٲیِن۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد اوس کہِ یہِ ماہِ مبارک زانو، أسۍ زانو کہِ أسۍ کیازِ چھِ روزدٲری ہُنٛد اہتمام کران، اور أسۍ زانو کہِ اَسہِ گوٚژھ سانہِ زندگی اندر گوٚژھ یہِ ماہِ رمضان بالکل الگ باسُن۔ یہِ گژھِ الگ آسُن۔ واریاہ ماہِ مبارک دٔرۍ أسۍ، مگر قدر تٔج نہٕ کرٕنۍ۔ مسلمانو، آز گژھِ أسۍ رۄب سٕنٛدِس خزانس اندر مستحق بنٕنۍ، رۄب سٕنٛدِ رحمتٕچ تہٕ رۄب سٕنٛدِ مغفرتٕچ۔ سُہ کِتھ پٲٹھۍ بنہِ؟ ییٚلہِ انسانس پتہ آسہِ، عٲجزی تہٕ انکسٲری آسہِ، ماے تہٕ محبت آسہِ عبادتس سۭتۍ، اور بیٚیہِ آسٮ۪س پتہ کہِ یہِ چھُم رۄب سُنٛد حُکم، امہِ بغٲر ناو چھُم چارٕ۔ یِہوٚے چھے کامیٲبی ہُنٛد راز۔ مسلمانو، یِہوٚے اپنٲیزِ۔ أقول قولي هذا وأستغفر الله لي۔